ہے، زِنۍ گیٖر تہِ کٔر مےٚ تیار۔ 2 گٲنٛٹہٕ وٲتۍ مےٚ یَتھ زِنِس ژَٹان، مگر یہِ اوس نہٕ ژھٮ۪نانی۔ وۄنۍ کٔر مےٚ ٲخٕر کار زِنۍ گیٖر اَکھ تیار۔ مےٚ چھُ باسان، وۄنۍ نیرَے بہٕ گَرٕ، وۄنۍ تُلَے بہٕ کَلَس پٮ۪ٹھ یہِ زیُن۔ مےٚ گژھِ گَرِ خانٛدارِنۍ خۄش، سۄ دَپہِ، "ژےٚ اوٚنُتھ توتہِ زیُن، کیٛازِ اَسہِ چھُنہٕ پَتہٕ وَنٛدَس آسان زیُنُے۔" مےٚ چھُ باسان، بہٕ نیرَے وۄنۍ جلدی جلدی گَرٕ، کیٛازِ یَپٲرۍ چھُ بھوٗت آسان پھِران یَتھ جنٛگلَس منٛز۔ اگر بہٕ تٔمۍ روٚٹنَس، سُہ مارِ مےٚ ییٚتی نَسَن۔ بہٕ ہسا پانہ، بہٕ نیرَے تیٚلہِ وٕنکیٚنَس گَرٕ گۄڈٕ۔ یَتھ سبزی چھا کم مَزٕ لگان کھٮ۪نَس؟ مےٚ تھٲو یہِ سبزی موٗجوٗد، کیٛازِ یَتھ سبزی چھُ زیادٕ مَزٕ۔ بہٕ کھٮ۪مَے پَتہٕ پَہَم یہِ سبزی۔ مےٚ چھےٚ کھسان گۄڈٕ نیٚنٛدٕر تہِ نیٚنٛدٕر۔ مےٚ چھُ باسان، بہٕ ترٛاوَے بیٛاکھ نیٚنٛدرِ زولا اَکھ۔ ییٚلہِ بہٕ پَتہٕ ہُشیار گژھٕ، پَتہٕ کھٮ۪مَکھ بہٕ یِم گازرِ تہٕ یِم ٹماٹر۔ یِمَن لَگہِ مَزٕ پَتہٕ کھٮ۪نَس۔ گۄڈٕ کَرَے بہٕ نیٚنٛدٕر ییٚتی نَسَن۔ ہو، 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 ہو۔ أتھۍ پٮ۪ٹھ ووت مےٚ ییٚتٮ۪ن نَسَن پیٛاران۔ مےٚ دوٚپ، ہُمِس بھوٗتَس گژھِ کھسٕنۍ نیٚنٛدٕر جلدی جلدی۔ بہٕ گژھٕ ہا ژھۄپہٕ کٔرِتھ، أمِس کھٮ۪مہٕ ہا بہٕ سٲرٕے سبزی۔ مگر أمِس بَلایہِ ٲس نہٕ نیٚنٛدرٕے کھسان وُنِس تام۔ وۄنۍ کھٔژ أمِس ہو کیٛاہ نیٚنٛدٕر۔ مےٚ چھُ باسان، وٕنکیٚنَس چھُ موقعہٕ۔ وٕنکیٚنَس گژھٕ بہٕ ژھۄپہٕ کٔرِتھ، أمِس کھٮ۪مَے بہٕ اَتھ سٲرٕے سبزی۔ اَتہِ چھےٚ پٮ۪ٹھٕ گازرِ تہِ، مےٚ چھےٚ گژھان گازرِ خۄش۔ پاک سا پانہ، بہٕ گژھٕ أمِس بھوٗتَس نِش، أمِس کھٮ۪مَے بہٕ سٲرٕے سبزی، أمِس تارَے بہٕ فِکرِ۔ ہی، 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 ہی۔ ٲخٕر کار تہِ ووتُس بہٕ یَتھ سبزی نِش۔ کٕم گازرِ چھےٚ یَتٮ۪تھ، کٕم ٹماٹر چھِ یَتٮ۪تھ نَسَن۔ آز یی مَزٕ یہِ سبزی کھٮ۪نَس۔ بہٕ کھٮ۪مَے جلدی جلدی یہِ سٲرٕے سبزی۔ تیوٗت کال گژھِ بھوٗت تہِ ہُشیار۔ تٔمِس بھوٗتَس آسہِ شک، بہٕ کھٮ۪مہٕ آز سبزی۔ ییٚلہِ سُہ پَتہٕ یَتھ نَسَن وٕچھِ کِہیٖنۍ نہٕ، تٔمِس کھسہِ واریاہ شرارت۔ بہٕ حظ دی سُہ پنٛنِس پانَس چوب۔ مےٚ چھُ باسان، بہٕ کھٮ۪مَے جلدی جلدی یہِ وٕنکیٚنَس سبزی۔ ہی، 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 ہی۔ مےٚ کھسے واریاہ زیادٕ نیٚنٛدٕر، مگر بہٕ گوس وۄنۍ ہُشیار۔ وۄنۍ گژھے بہٕ سبزی کھیٚنۍ جنٛگلَس منٛز، کیٛازِ مےٚ چھےٚ تھٲومٕژ تَتھ نَسَن گُتُج سبزی۔ تَتھ سبزی چھُ آسان واریاہ مَزٕ۔ آز شام تام چھےٚ مےٚ سبزی تھٲومٕژ أنِتھ، پَتہٕ گژھے بہٕ صُبحَس بیٚیہِ گامَس منٛز، اَنہٕ وارٮ۪ن منٛز بیٚیہِ سبزی کٔڑِتھ۔ پَکھ سا پانہ، بہٕ گژھے جنٛگلَس منٛز، یَتٮ۪تھ مےٚ سبزی چھےٚ تھٲومٕژ، بہٕ کھٮ۪مَے حالہ سۄ سبزی۔ ہو، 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 ہو۔ ہے، یہِ سبزی کوٚت گٔیہِ؟ مےٚ اوٚتانٮ۪تھ یَتٮ۪تھ نَسَن سبزی یَس 5-6 کِلوٗ تھٲے۔ مےٚ دوٚپ، آز کھٮ۪مَن سا بہٕ آرام سان شام تام سۄ سبزی۔ تَتھ منٛز آسہٕ گازرِ، ٹماٹر ٲسۍ۔ مےٚ دوٚپ، گازرِ تہٕ ٹماٹر کھٮ۪مَکھ بہٕ وٕنی، کیٛازِ تِمَن اوس واریاہ مَزٕ۔ مگر تِمَن یَتٮ۪تھ نَسَن خبر کٔمۍ چھِ نِمٕتۍ سۄ سبزی۔ مےٚ چھُ باسان، سۄ سبزی چھےٚ زِرا اِنسانو نِمٕژ۔ آز ترٛاوَکھ نہٕ تِم اِنسان بہٕ۔ پَکھ سا پانہ، بہٕ گژھَے گامَس منٛز، بہٕ ہاوَے تِمَن اِنسان۔ وٕچھ تہٕ کیٛاہ گٔے کَتھ، أمِس بھوٗتَس کھیٚیہِ مےٚ سٲرٕے سبزی۔ کُس مَزٕ اوس گازرٮ۪ن؟ أمِس بھوٗتَس آسہِ ہا کَم افسوٗس، یہِ آسہِ دَپان، تِم گازرے کھٮ۪مہٕ ہا بہٕ، مگر مےٚ کھیٚیہِ تٔمِس سارے تِم گازرِ۔ یہِ بھوٗت چھُ دَپان، وۄنۍ گژھٕ بہٕ گامَس منٛز، تِمو اِنسانو کھیٚیہِ مےٚ یہِ سبزی۔ مگر أمِس بھوٗتَس ما پَتہ، یہِ کھیٚیہِ شالَن یہِ سبزی۔ گٔژھِنۍ وۄنۍ گامَس منٛز یہِ بھوٗت، أمِس ہاوَن تٔتی نظر اِنسان۔ ہی، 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 ہی۔